السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ شیطان کھلم کھلا دشمن اسلامُک۔ شیطان سٕنٛز کٲم چھِ یِہوٚے، اسلام گژھِ دۄہ کھۄتہٕ دۄہ پتھ گژھُن، یہِ گژھِ نہٕ دۄہ کھۄتہٕ دۄہ برٛونٛہہ کُن پکُن کینٛہہ۔ وۄنۍ آو شیطان کینٛہہ روٗپ بنٲیِتھ۔ یِتھ کٔنۍ پارکن منٛز بے حیٲیی گژھان چھِ۔ آز چھُ ٹیوٗلِپ گارڈنُک سیٖزن، ٹیوٗلِپ گارڈنس منٛز بے حیٲیی گژھان، بدکٲری عام گژھان، اور حکومت ہند یِمو کٔر پابندی۔ کورونا وائرس یُس چھُ پھیلیومُت چھُ بیٚیہِ، أسۍ چھِنہٕ اتھ بٮ۪مارِ انکار کران کینٛہہ۔ مگر حکوٗمتس پزِ یہِ سونٛچُن، اگر أسۍ پابندی نمازِ پٮ۪ٹھ لاگان چھِ یا سکوٗلن پٮ۪ٹھ پابندی لاگان چھِ، سکوٗل مہ سا ترٲیِو یَلہٕ کینٛہہ اور نماز مہ سا پٔرِو اِکوَٹَے کینٛہہ۔ أسۍ چھِ ٹھیٖک یہِ مانان، چلو، انسان سٕنٛز بہتری خٲطرٕ چھےٚ، مگر حکوٗمتس پزِ یہِ سونٛچُن، کیٛاہ ٹیوٗلِپ گارڈنس منٛز چھِنا جمگڑ گژھان؟ کیٛاہ ٹیوٗلِپ گارڈن چھا یَلہٕ اور سانہِ مسجد چھِ بنٛد؟ ٹیوٗلِپ گارڈنس منٛز چھُ شیطان آسان اور سانٮ۪ن مسجدن منٛز أسۍ چھِ خۄدایَس کُن رجوع کران، دعا کران۔ مگر سٲنۍ مدرس، یعنی کہِ سٲنۍ سکوٗل کیٛازِ یِوان بنٛد کرنہٕ؟ یِمن منٛز چھِ تعلیٖم یِوان پرنہٕ۔ کیونکہ نماز پرو، رۄبس کُن منٛگو، یہِ چھُ رۄب سٕنٛز اکھ عبادت گاہ۔ أسۍ چھِ ٹھیٖک، کینٛہہ چھُنہٕ پرواے۔ سکوٗل تہِ چھُ ضروٗری بنٛد، اِکوَٹَے جمع گژھُن تہِ چھُ ٹھیٖک، بنٛد گژھِ گژھُن۔ مگر أسۍ چھِ ٹھیٖک یہِ مشورٕ مانان فِٹ، مگر اکھ چیٖز، تُہۍ چھِو انفِٹ۔ ٹیوٗلِپ گارڈن کیٛازِ یَلہٕ، گُلمرگ کیٛازِ یَلہٕ، یِم یِتھ پٲٹھۍ پہلگام یا ہر کُنہِ جایہِ پارک، یِم کیٛازِ یَلہٕ؟ کھُلم کھُلا دُشمن چھُ شیطان أکِس اِنسان سُنٛد، یعنی کہِ اسلامُک کھُلم کھُلا دُشمن۔ کیٛاہ تۄہہِ چھُنا یہِ حق تہٕ فرض بنان یہِ وَنُن کہِ اَسہِ مسجدن پٮ۪ٹھ پابندی لگان، سکوٗلن پٮ۪ٹھ پابندی، یعنی کورونا وائرس چھِ، مگر ییٚتہِ کیٛازِ چھِنہٕ کورونا وائرس، ییٚتہِ پارکن منٛز بھیٖڑ تہِ چھِ آسان، یا پارکن منٛز کیٛازِ چھِنہٕ پابندی لگان؟ یا أسۍ ترٛاوو یَتھ نظر، نیٚبرٕ پٮ۪ٹھ چھِ یِوان وٕنکیٚنَس مٔزوٗرۍ کرنہِ وادی کٔشیٖرِ اندر۔ کیٛاہ ٹرینن منٛز چھِ آسان، بھیٖڑ چھِ آسان، اِکوَٹَے چھِ آسان، کیٛاہ یِمن پٮ۪ٹھ چھُنا کانٛہہ قانوٗن لاگوٗ؟ کیٛاہ وٕنکیٚنَس یُس اِنسانَس کھُلم کھُلا دُشمن چھُ شیطان، اگر حکوٗمت والیو حکوٗمت وٕچھِنۍ آسیو، اگر تۄہہِ حکوٗمت پرٕنۍ آسیو، یا اگر تۄہہِ حکوٗمت ہیٚچھِنۍ آسیو، تیٚلہِ ہیٚچھِو حضرت عمر فاروق رضی اللہ تعالیٰ عنہس نِش۔ نبی کائنات صلی اللہ علیہ وسلم دورس منٛز ٲسۍ سٲلِم اِکوَٹَے نماز پران، زنہِ مۄہنی اِکوَٹَے نماز پران۔ مگر ییٚمہِ ساتہٕ عمر فاروق سٕنٛز خلافت آیہِ، تٔمۍ کٔر کٲم، تٔمۍ دیُت نہٕ ٹوٹل جٲیزی کٔر، ووٚنُن مرد پرن الگ نماز اور زنہِ پرن الگ نماز۔ وجہ کیٛاہ یہِ؟ عمر فاروق وجہ دلیل کیٛاہ؟ ووٚنُکھ بے حیٲیی گٔے عام، اس لیے چھِ مرد الگ تہٕ اور زنہِ الگ۔ تُہۍ وٕچھان چھِو وٕنکیٚنَس تہِ یِمَن پارکَن منٛز، ٹیوٗلِپ گارڈنَس منٛز بے حیٲیی عام گژھان۔ بہٕ چھُس نہٕ اَکُے، سیر و تفریٖقَس چھُس نہٕ اِنکار کران کینٛہہ، کیونکہ سیر و تفریٖق کٔرِو، کیٛازِ اَمہِ سۭتۍ چھِ خۄدٲیی یعنی کہِ یِوان نظرِ۔ وٕچھ خۄدٲیی کیٛاہ چھِ، ٹیوٗلِپ گارڈنَس منٛز کۭتیٛاہ پوش کیٛاہ چھِ، حقیٖقت چھِ، بہٕ چھُس اَتھ یہِ مانان۔ مگر اَکھ چیٖز، سُہ چھُس نہٕ بہٕ مانان کہِ ییٚتہِ بے حیٲیی گژھِ، ییٚتہِ بے حیٲیی گژھِ، سُہ چیٖز چھُنہٕ جٲیز کینٛہہ۔ یِتھ کٔنۍ ٹیوٗلِپ گارڈنَس منٛز گٔژھِو پِکنِک، کٕہٕنۍ ممانعت چھَنہٕ، مگر تور متہٕ گٔژھتو کینٛہہ، ییٚتہِ بے حیٲیی آسہِ گژھان، ییٚتہِ زِنا آسہِ گژھان۔ وٕنۍ چھِ آسان سٲنۍ اسلٲمی بیٚنہِ، ییٚتہِ اسلٲمی بوے، وٕنۍ چھِ ٹیوٗلِپ گارڈن گژھنہِ آسان، لڑکی چھِ میسیج آسان گٔمٕژ، وٕچھ سا بہٕ کَتہِ چھُس وٕنکیٚنَس۔ وٕنکیٚن ییٚلہِ نہٕ کُنہِ جایہِ موقعہٕ آو، یہِ تُل، یہِ گوٚو ٹیوٗلِپ گارڈنَس منٛز فوٹو تُلنہِ۔ أسۍ کَرو وادی کٔشیٖرِ منٛز کَتھ، وٕچھِو وٕنکیٚنَس چھِ زیارتَن پٮ۪ٹھ گژھان زَنہِ مۄہنی۔ أسۍ اہلِ سُنت والجماعت بریلی، أسۍ کیٛازِ اِنکار کَران زَنٮ۪ن متہٕ گٔژھتو تُہۍ زیارتَن پٮ۪ٹھ، کیٛازِ متہٕ گٔژھتو تُہۍ قبرَن پٮ۪ٹھ؟ وجہ کیٛاہ؟ کیونکہ تۄہہِ چھُنہٕ جٲیز قرار، اسلام چھُنہٕ تۄہہِ جٲیزٕے دِوان، اور ما گٔژھِو۔ کیونکہ امام احمد رضا خان فضل بریلی رحمۃ اللہ علیہ، سُہ چھِ اتھ انکار کران اور چھِنہٕ زنٮ۪ن خواتیٖنن گژھُن کینٛہہ۔ مگر تمہِ باوجوٗد یہِ اسلام پرزنٲوتو، اسلام وٕچھتو، اسلام سون ونان کیٛاہ چھِ۔ تُہۍ چھِو وۄتھان أکِس، یُس اکھ نماز گُزار آسان، تٔمۍ سٕے پٮ۪ٹھ چھِو تُہۍ پروپگنڈا لگاوان۔ نہ ژٕے، کُنہِ تہِ مکتبہ فکرٕکۍ ہر کانٛہہ چھِ اتھ منٛز ملوث۔ کیونکہ سون پزے نہٕ ٹُلِپ گارڈنس وٕنکیٚنس ساتھ دیُن کینٛہہ، سون پزے نہٕ اتہِ اور گژھُن، کیونکہ اتہِ چھُ شیطان رخت گژھان، کیونکہ اتہِ چھُ شیطان وٕنکیٚنس بِہِتھ اسہِ اتھ منٛز پھساوان۔ حکوٗمت ہندس پزِ یہِ سونٛچُن، کیٛاہ اگر اسہِ نمازِ پٮ۪ٹھ پابندی لگو، اگر اسہِ سکوٗلن پٮ۪ٹھ پابندی لگو، اگر یہِ درسگاہن پٮ۪ٹھ پابندی لگو، کیونکہ کورونا وائرس چھِ، مگر ییٚتہِ سوٗنٛچتو، ییٚتہِ کٔرتو، وٕچھتو تُہۍ ٹُلِپ گارڈنس منٛز کۭژاہ بھیٖڑ آسان چھِ۔ ییٚتہِ وٕچھتو تُہۍ، ہاں، گُلمرگہِ کۭژاہ بھیٖڑ آسان چھِ، یِمن پارکن کۭژاہ بھیٖڑ آسان۔ کیٛاہ یِمن جاین چھِنا تۄہہِ یہِ لگاوُن پابندی کینٛہہ؟ یِمن جاین متہٕ گٔژھتو، کیونکہ یِمن جاین چھُ تۄہہِ پنُن بینِفٹ۔ تہٕ یہِ ہسا مےٚ باسان اَتہِ عقلی تقاضہٕ، ییٚمہِ ساتہٕ اکھ یہِ عقل چھِ ونان، کیونکہ شاید چھِ سٲنسٕے اتھ اسلامس پٮ۪ٹھ وار یِوان گژھان، شاید چھِ وادی کشمیٖر ہٕنٛز منٛز یِم نوجوان چھِ، شاید چھِ یژھان پتھ گژھٕنۍ۔ تہٕ امہِ ساتہٕ اوس مےٚ ویڈیو کلپ یِہوٚے بناوٕنۍ، کیٛاہ مسجدِ منٛز أسۍ انکار چھِ ونان نماز مہ سا پٔرِو کینٛہہ، یا ادارٕ کٔرِو سا بنٛد، سکوٗل کٔرِو سا بنٛد، نہ، یِم کٔرِو سا بنٛد، کٔرِو سا اتھ پٮ۪ٹھ پابندی لگٲیِو سا۔ اچھا، ماسک آسن نہٕ کینٛہہ، أمِس ہیٚیِو 500 رۄپیہِ، ہاں، مگر تُہۍ وٕچھتو ٹوٗلِپ گارڈنس منٛز کۭتیاہ چھِ۔ کمہِ حکوٗمتُک مانو؟ یتھ نہٕ حکوٗمتس زنٛگے چھِ۔ یِم چھا اَمہِ، اَسہِ چھِ تران مُسلمان یہِ فِکرِ، شاید چھِ یِم اَسے پٮ۪ٹھ ٹارگیٹ کران، کیونکہ تُہنٛز حکوٗمت چھَنہٕ صحیح کینٛہہ۔ یتھ ویڈیو کلپہِ منٛز اوس مےٚ یِہوٚے زیُن دیُن، کیٛاہ یہِ چھا اَسے خٲطرٕ پابندی؟ ایٖکو پارکن خٲطرٕ چھِنہ پابندی کینٛہہ، اتھ یُس یہِ ٹُلِپ گارڈنس خٲطرٕ چھِنہ یہِ پابندی کینٛہہ، گُلمرگس خٲطرٕ چھِنہ پابندی کینٛہہ، یِم نیٚبرٕ پٮ۪ٹھ چھِ یور یِوان، ہاں، اچھا، گاڑِ واتان فُل، کیٛاہ تِمن پٮ۪ٹھ چھِنہ پابندی کینٛہہ؟ یہِ چھا اَسہِ کٔشیٖرِ والٮ۪ن خٲطرٕ یہِ پابندی؟ یَتھ ویڈیو کلپہِ منٛز اوس مےٚ یِہوٚے زیُن دیُن، تۄہہِ آسیو واریاہ کینٛہہ فِکرِ توٚرمُت۔ نٔیِس ویڈیوس تام کٔرِو اِنتظار۔ السلام علیکم۔